تہٕ ییٚمہِ ساتہٕ تۄہہِ مسجد منٛز پنُن اقتدار یَلہٕ ترٛووُ، یعنی ییٚمہِ ساتہٕ تھوڑا صحتی کمزوری آیہِ، جسمٲنی کمزوری آیہِ، تَمہِ ساتہٕ کوٚروا تۄہہِ کٲنٛسہِ پنُن یہِ کار حوالہٕ کِنہٕ پانے درٛاو لوٚب کُنتھ؟ پننہِ جایہِ کانٛہہ افسوس روٗدمُت، یہِ ییٖژاہ وفٲیی کٔر قومس سۭتۍ مگر قومن دیُت دغا؟ یہِ چھُ ابتدا پٮ۪ٹھٕے قومُک روٗدمُت یِہوٚے رویہ۔ بِلکُل۔ یِم چھِ دستار والان تہِ، کھالان تہِ۔ کھالان تہِ۔ کھالان تہِ۔ تۄہہِ اوسا تَمہِ ساتہٕ باسان کانٛہہ، مےٚ پتہٕ چھِ کانٛہہ یَتھ گامَس منٛز یُس یَتھ سنبھالہِ؟ مےٚ ٲس نظر أکسٕے پٮ۪ٹھ۔ یوٚتام نہٕ اَسہِ اتفاق تہٕ اتحاد گژھِ، یوٚتام نہٕ ہتھیار أسۍ پتھر ترٛاوو، نفرتُک ہتھیار، جہالتُک ہتھیار، یہِ ترٛاوو پتھر، یہِ چھُنہٕ سوالٕے پٲدٕ گژھان، مسلہٕ کیٛاہ گژھِ نہٕ حل۔ تۄہہِ چھا باسان کانٛہہ سانہِ گامہٕ منٛز وۄتھِ بیٚیہِ کانٛہہ لسہٕ کاک؟ یہِ اوسا سوٗنٛچمُت تۄہہِ، کانٛہہ وۄتھِ، کانٛہہ لسہٕ کاک وۄتھِ؟ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام۔ یتھ لۄکٹِس أکِس پوڈکاسٹس منٛز سمکھو أکِس پننِسٕے بُزرگس یُس سٲنسٕے علاقس منٛز چھُ روزان۔ یِہُنٛد political out fit, social out fit تھوڑا الگ اوس تَمہِ حسابن، ییٚمہِ ساتہٕ چیلنجز ٲسۍ آسان سماجس منٛز، علاقس منٛز ٲسۍ چیلنجز آسان۔ وٕنکیٚنس تہِ ییٚمہِ ساتہٕ أسۍ گرِ پننٮ۪ن بُزرگن نِش یِہُنٛد تذکرٕ چھِ بوزان، اکثر چھِ سٲنۍ والدین ونان، ییٚمہِ ساتہٕ یِم وتہِ ٲسۍ پکان آسان، وتہِ پٮ۪ٹھ ہسا اوس نہٕ جوان دران کِہیٖنۍ۔ زِ تۄہہِ آسہِ ییٚمہِ چیٖزُک تہِ پتہ، تہٕ یِم چھِ یِوان سیٲسی اعتبار تہٕ سمٲجی اعتبار گۄڈنِکۍ تِم نفر ماننہٕ یتھ علاقس منٛز، یِمو پنُن قدم اتھ رُتبس منٛز ترٛوومُت اوس۔ وۄنۍ وٕچھو أسۍ، یِم کِتھ کٔنۍ آیہِ سیٲسی اعتبار بٕتھِ کنٮ۪تھ سماجس، سمٲجی اعتبار بٕتھِ کنہِ سماجس، تہٕ یِمنٕے نِش زانو بہتر۔ اور یہِ ویڈیو روزِ صرف اکھ نالیج پرپز۔ یِنہٕ وٲلِس وقتس منٛز اگر کانٛہہ سٹوڈنٹ ییٚمہِ علاقُک کُنہِ تہِ چیٖزس پٮ۪ٹھ ریسرچ کرِ، أسۍ وٕچھو کۭژاہ نالیج میلٮ۪س ییٚمہِ چیٖزٕ سۭتۍ۔ ہنا زِ اگر نہٕ یِم پنُن قلم ہیٚکہِ چلٲوِتھ کِہیٖنۍ، پنُن اخلاق، پنُن درس تہٕ پنُن ادب لُکن بٕتھِ کنہِ ترٲوِتھ، شاید چھِ توے أسۍ یِمن زانان۔ السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام۔ تہٕ أسۍ چھِ تعارُف چاہان کرُن حظ تۄہہِ، تُہۍ ؤنِو یِم اَسہِ بوزَن وٲلۍ چھِ، تِمن ؤنِو تُہۍ پنُن تعارُف، تُہُنٛد کیٛاہ ناو حظ چھُ؟ مےٚ چھُ ناو غلام رسول وانی۔ مٲلِس چھُ ناو محمد سلطان وانی۔ وانی۔ روزان چھُس وحدت پورہ، ہۄدٕ پورہ ییٚتی۔ اہن حظ۔ تہٕ یتھ علاقس منٛز چھُو تُہۍ لسہٕ کاکہِ ناوٕ سۭتۍ۔ لسہٕ کاک۔ لسہٕ کاکہِ ناوٕ لسہٕ کاک، آ، بہٕ چھُس پننٮ۪ن ناظریٖنن چاہان ونُن، یِہُنٛد اصلی ناو چھُ غلام رسول وانی۔ وٕنکیٚنس تہِ ونان لسہٕ کاکٕے۔ لسہٕ کاک۔ اگر یتھ علاقس منٛز کُنہِ تہِ ساتہٕ أسۍ یِہُنٛد ناو چاہو نیُن، تہٕ اکثر لُکھ چھِ ونان لسہٕ کاکٕے حظ۔ لسہٕ کاک۔ آ، لسہٕ کاکس پرٛژھو أسۍ گۄڈنیُک سوال۔ لسہٕ کاک، مےٚ ؤنۍ تو تُہۍ، تُہٕنٛز عمر کیٛاہ آسہِ وٕنکیٚنس حظ؟ وٕنکیٚنس میٛٲنۍ عمر 83 ؤری۔ 83 ؤری۔ آ۔ تہٕ گوٚو زندگی ہُنٛد آسہِ اکھ بہتریٖن تجرُبہٕ اکھ۔ آ، بِلکُل۔ تہٕ یِمن 83 ؤرین منٛز ییٚمہِ ساتہٕ زندگی ہُنٛد تۄہہِ گۄڈنیُک پڑاو اوس، تہٕ تُہٕنٛز سکوٗلِنٛگ کتہِ گٔے، یعنی تعلیٖم کتہِ کٔرٕو تۄہہِ حٲصِل حظ گۄڈنِچ؟ ییٚتہِ اوس ہۄدٕ پورِ، اوس پٮ۪ٹھ کھٔے ٹنٛگن تامَتھ، پھرٛس دوٚب تامَتھ اوس اکھ سکوٗل کھٔے ٹنٛگن، پرٛایمری سکوٗل۔ تٔتھۍ پرٛایمری سکوٗلس منٛز چھُ کوٚرمُت دٲخلہٕ۔ ماسٹر اوس ہردیال سنگھ۔ ہردیال سنگھ۔ آ، اوپلینا۔ اوپلینا۔ آ، ماسٹر اوس سُہ، أتی اوس سُہ، اوس تَمہِ قٕسمٕچ یہِ ہسا یہِ ہمدردی تھاوان۔ أسۍ ٲسۍ کینٛہہ بَچہِ، 10-15 بَچہِ، تَتہِ یہِ ہسا یہِ پَران۔ ساتھی ٲسۍ کلاسَس منٛز محمد اکبر گنایی، بیٚیہِ اوس وۄلرامنُک حبیب اللہ شیخ، بیٚیہِ اوس یہِ ہسا یہِ کھٔے ٹنٛگنُک اوس یہِ ہسا یہِ غلام رسول چوپان۔ غلام رسول چوپان۔ آ، غلام ناو چھُ یاد، ناو چھُ یاد۔ تھوڑا تھوڑا۔ تہٕ مےٚ ؤنۍ تو، یُس تۄہہِ یہِ وۄستاد اوس حظ، یُس تَمہِ ساتہٕ پرناوان اوس، سکوٗل اوس پرٛایمری سکوٗل، تہٕ کِتاب کٕم آسہٕ تَمہِ ساتہٕ آسان؟ یِمے کِتابہٕ یِم آز چھِ کِنہٕ الگ ٲسۍ؟ تَمہِ ساتہٕ آسہٕ پانٛژھ کِتابہٕ کٲشرِ اَسہِ۔ کٲشِر پٲٹھۍ اکھ کِتاب، آ، اکھ کِتاب ٲس انگریزی۔ انگریزی ٲس اکھ کِتاب۔ اکھ کِتاب، باقٕے آسہٕ اکثر کٲشُر۔ تہٕ بیٚیہِ اوس اردوٗ کِتاب اکھ۔ بِلکُل، بِلکُل۔ یِم ٲسۍ۔ اہن حظ۔ یِمے پانٛژھ کِتابہٕ آسہٕ أسۍ پران تَمہِ ساتہٕ۔ صحیح۔ تہٕ ییٚمہِ ساتہٕ تُہۍ پرٛایمری سکوٗل منٛز نٮ۪بر درٛاوٕ پٲنٛژمہِ پٔرِتھ، تہٕ پتہٕ کتھ سکوٗلس منٛز نیوٗ تۄہہِ؟ اَتہِ گوٚوُس بہٕ پٲنٛژمہِ پاس، گوٚوُس بہٕ کھٔتِس شیٚیمہِ۔ شیٚیمہِ۔ مےٚ سۭتۍ اوس میون سٲتھی اکھ پیٚتٕر بوے، محمد خلیل وانی، أسۍ ٲسۍ زٕ اِکوَٹہٕ پَران۔ اَسہِ اوس دۄن اَکُے سیٹ کِتاب۔ مطلب، دۄن اوس اَسہِ اَکُے سیٹ کِتاب، آ۔ تہٕ پَتہٕ ییٚلہِ سا پَتہٕ ییٚتہِ پٮ۪ٹھ گٔے أسۍ سِنٛگپور۔ سِنٛگپور۔ سِنٛگپور، آ۔ ییٚمہِ ساتہٕ تۄہہِ پَنٕنۍ تعلیٖم پٔرٕو، پرٛایمری سکوٗل پٮ۪ٹھ گوٚو تُہۍ بیٚکِس سکوٗلَس تام حظ۔ تہٕ سیٲسی سفر کِتھ کٔنۍ گوٚو تُہُنٛد شروٗع حظ؟ آ، یہِ وَنو بہٕ، ییٚلہِ بہٕ گوٚوُس تور سِنٛگپور، اَسہِ ٲس غُربت ٲس واریاہ یَتھ علاقَس منٛز۔ یہِ علاقہٕ اوس غریٖبی ہِنٛدِ کھۄتہٕ سطح بۄن واریاہ۔ اچھا، یَتھ منٛز کٲم کَرٕنۍ یا پَرُن اوس کٲفی مُشکِل سانہِ خٲطرٕ۔ پَتہٕ ییٚمہِ ساتہٕ بہٕ، تُہۍ چھِو دَپان سیٲسی سفر کِتھ پٲٹھۍ کوٚر؟ سیٲسی سفر۔ سیٲسی سفر۔ کیٛازِ یُس تۄہہِ زانان چھُ وٕنکیٚنَس، سُہ چھُ زانان لسہٕ کاک اوس سیٲسی نفر۔ سیٲسی نفر، آ۔ یہِ سفر کِتھ کٔنۍ؟ مگر اوسُس بہٕ اصلی گۄڈٕنٮ۪تھ سمٲجی، پَتہٕ بَنیٛاس بہٕ سیٲسی ورکر۔ سُہ تہٕ مےٚ تُہۍ ؤنِو تیٚلہِ اَسہِ گۄڈٕنٮ۪تھٕے یہِ سمٲجی سفر کِتھ کٔنۍ کوٚروٕ تۄہہِ؟ آ، سمٲجی سفر کوٚر مےٚ، ییٚتہِ ٲس ییٖژ غُربت، ییٖژ یہِ ہسا مُشکِلات کہِ کفن تام اوس نہٕ آسان کٲنٛسہِ، مطلب، ترٛاوُن۔ اَکہِ دۄہ چھُس بہٕ کران کٲم، بہٕ چھُس وَرمُل گژھان۔ 1967 چھُ یہِ۔ 1967۔ آ، 1967۔ بہٕ چھُس بارہمولہ گژھان، بہٕ اوسُس تَتہِ دُکانَس پٮ۪ٹھ 20 رۄپیَن پٮ۪ٹھ۔ 20 رۄپیہِ آسہٕ مےٚ رٮ۪تَس۔ رٮ۪تَس۔ آ۔ ییٚلہِ بہٕ تور گوس تہٕ تَتہِ بہٕ روٗدُس ؤرِیَس کھنٛڈَس، چھُس بہٕ اَکہِ دۄہ گژھان، 1967 چھِ یہِ ذِکِر، ییٚلہِ مےٚ سیٲسی کِتھ پٲٹھۍ گوٚو مےٚ کیوٚم۔ اچھا، 1967، بہٕ چھُس یورٕ پَکان کُنُے زوٚن کھٔے ٹنٛگہٕ کِنۍ۔ اَتہِ چھِ ڈیڈی ویڈی گنٛدان۔ مطلب، یہِ کران، یہِ زیبٲیِش ویبٲیِش کران سَکھ۔ بہٕ چھُس دَپان، ییٚتہِ کیٛاہ دٔلیٖل؟ مےٚ اوس نہٕ اوٚتام یہِ کَنسیپٹ وَنسیپٹ کِہیٖنۍ۔ بِلکُل اوس نہٕ مےٚ یہِ کَنسیپٹ۔ مےٚ دوٚپ، ییٚتہِ کیٛاہ دٔلیٖل؟ دوٚپُکھ، آز چھُ یُن یور ہربنس سِنگھ آزادَس۔ ہربنس سِنگھ آزاد۔ ہربنس سِنگھ آزاد۔ سُہ اوس تَمہِ وِزِ مِنِسٹر تَمہِ ساتہٕ۔ تہٕ آز چھُ یُن یور۔ مےٚ دوٚپ، تٔمِس کیٛاہ کَرُن ییٚتہِ؟ ڈیڈ ویڈ کیٛازِ گنٛدان؟ بہٕ پیوس زوٚنَس۔ مےٚ دوٚپ، یہِ کیٛاہ دٔلیٖل چھِ؟ یہِ کیٛاہ دٔلیٖل؟ یہِ چھِ کیٛاہ تامَتھ دٔلیٖل۔ ووتُس بہٕ ہیوٚر، ہُہ تُل نرسٔری منٛز۔ اَتہِ حظ چھُ اَکھ شخص اَکھ، أمِس، تَمہِ ساتہٕ یُس اَسہِ زیُٹھ اوس، غلام احمد ٹھوکُر۔ غلام احمد ٹھوکُر۔ آ، سُہ اوس، اَتہِ چھُس بہٕ وٕچھان، یہِ أمۍ سُنٛد یہِ ہسا یہِ رِشتہٕ دار اَکھ کران، یہِ ہسا کَٹٲے کران کُلٮ۪ن۔ کُلٮ۪ن۔ بہٕ ییٚلہِ اوٚتَتھ ووتُس، أمۍ ییٚلہِ بہٕ وٕچھنَس، أمۍ کوٚر مےٚ پٮ۪ٹھ حملہٕ۔ حملہٕ۔ اَکھ گوٚو حملہٕ، بیٛاکھ گوٚو یہِ دُکٲرۍ ہٮ۪تھ آو یہِ لایہِ مےٚ۔ مگر خۄدایَن کوٚر مےٚ مدد۔ اَتہِ یُتھُے یہِ نزدیٖک ووت مےٚ نِش، تہٕ ہورٕ گٔے، یہِ ہسا ییٚمہِ پہاڑ پٮ۪ٹھٕ، اَمہِ بَٹھِ پٮ۪ٹھٕ آواز۔ آواز۔ او خبردار، اَسہِ یی نہ أمِس سۭتۍ چھیڑکھ۔ چھیڑکھ سۭتۍ۔ پھرٛسہارُک اوس غلام رسول لون۔ غلام رسول لون۔ آ۔ غلام رسول لون۔ غلام رسول لون پھرٛسہارُک اوس۔ اچھا، أمِس چھِ، ییٚلہِ حظ بہٕ اَتہِ حظ، یہِ رُکیٛاو۔ بہرحال چھُٹکوو مےٚ أمِس نِش پَنُن پان تہٕ درٛاس بہٕ، ووٚتھُس بہٕ وَرمُل۔ وَرمُل۔ وَرمُل چھُس بہٕ کَران کٲم، وَرمُل چھُس بہٕ گژھان تھانَس پٮ۪ٹھ، بہٕ چھُس وَنان أمِس تٲنٛترِیَس، صُبحن تٲنٛترِیَس ییٚمِس نِش بہٕ اوسُس۔ تہٕ بہٕ چھُس أمِس وَنان، بہٕ ژَٹہٕ أمِس پَرچہٕ۔ اچھا، اچھا۔ بہٕ گوس وَرمُلَس، بہٕ کیٛاہ پوشہٕ ہا غلام ٹھوکرَس؟ سُہ اوس سرکردٕ اِنسان، سُہ اوس یہِ ہسا واریاہ رسوٗخ تھاوَن وول اِنسان۔ أسۍ ٲسۍ نہٕ کُنہِ منٛز مُجرِم، کُنہِ سبقسٕے منٛز ٲسۍ نہٕ أسۍ۔ تہٕ بہٕ ووت اوٚت، أمِس ژَٹہٕ بہٕ پَرچہٕ۔ بہٕ حظ گوس تھانَس منٛز گوس بہٕ۔ اَتہِ کوٚر مےٚ أمِس یہِ، ایپلیکیشن۔ یہِ تھٲو مےٚ درخواست۔ ہُم چھِ پُلسہٕ وٲلۍ اَسان۔ یہِ کیٛاہ گٔے یہِ شُرا؟ مُقدمَس سۭتۍ چھِ ہٮ۪وان مُقابلہٕ کَرُن۔ مُقابلہٕ کَرُن، صحیح۔ آ۔ بہرحال ووٚتھُس بہٕ، درٛاس بہٕ اَتہِ۔ ییٚلہِ بہٕ اَتہِ درٛاس تھانہٕ منٛزٕ، یہِ ترٛوو مےٚ اَتہِ یہِ۔ مےٚ دوٚپ، مےٚ أمِس کیٛاہ کَرَن؟ تہٕ مےٚ ترٛوو، بہٕ درٛاس بازرَس منٛز۔ کالیج بُک شاپَس نِش چھُ سُہ بِلڈِنٛگ ژور پور۔ برابر۔ ییٚلہِ اَتُتھ بہٕ ووتُس، اور وٕچھ مےٚ لُکھ کھسان۔ مےٚ وٕچھ اور لُکھ کھسان۔ مےٚ پرُژھ کَس تامَتھ، مےٚ دوٚپ، یِم کیٛاہ کَرنہِ اور کھسان؟ اَتہِ کیٛاہ دٔلیٖل؟ دوٚپُکھ، اور چھُنہ یُن شمس دیٖنَس۔ مےٚ کیٛاہ کَرنہِ؟ شمس دیٖن۔ شمس دیٖن، آ۔ یہِ کُس اوس؟ شمس دیٖن کُس اوس؟ یہِ اوس نیشنل کانفرنسُک اُمیدوار۔ اچھا، اچھا۔ نیشنل کانفرنس غلام محمد بخشی۔ بخشی غلام محمد۔ آ۔ تٔتھۍ سۭتۍ اوس یہِ نیشنل۔ کاری کُرتا۔ آ، کاری کُرتا، آ۔ صحیح۔ کیٛاہ ناو لیکھو؟ شمس دیٖن۔ شمس دیٖن۔ شمس دیٖن۔ دوٚپُکھ، اور چھُ شمس دیٖن۔ مےٚ تٔمِس کیٛاہ کَرُن اَتہِ؟ مےٚ حظ دوٚپ، بہٕ تہِ کھسہٕ۔ بہٕ وٕچھِ یہِ کیٛاہ دٔلیٖل۔ مےٚ چھُنہ ہُہ تڑپ، مےٚ چھُنہ ہُہ حملہٕ نظرِ تَل۔ نظرِ تَل۔ آ، وٕنہِ چھُس بہٕ تٔتھۍ حملَس سۭتۍ۔ بہٕ ییٚلہِ کھوٚتُس ہیوٚر، اَتہِ حظ وٕچھان چھُس بہٕ بٔرِتھ ہال۔ مطلب، یِم ؤرکَر پٔرکَر ہُہ یہِ۔ صحیح۔ آ، تِمَن منٛز اوس خاص کر سرکردٕ غلام محمد ڈینٹھوٗ، خۄجہِ باغ۔ ییٚلہِ بہٕ ووتُس اوٚت، یُتھُے مےٚ سلام کٔر، اَتہِ ووٚن أمۍ، "اے، کیٛاہ آو غلام رسوٗل؟" غلام رسوٗل۔ یہِ گوٚو کھٔے ٹنٛگَس، لیکھتون یہِ ہیٚلتھ پریزیڈنٹ کھٔے ٹنٛگَس۔ یِتھَے کٔنتھٕے۔ یِتھَے پٲٹھۍ۔ الیکشن ورٲے؟ کِہیٖنۍ نہٕ، الیکشن نہٕ کِہیٖنۍ، اَمہِ ساتہٕ اوس نہٕ الیکشن۔ اچھا، الیکشن اوس نہٕ چلان۔ وۄنۍ کَتہِ بَناوان کَران یِم اَمہِ ساتہٕ، ییٚلہِ نہٕ برٛونٛہہ کُن یِوٲنی اوس کانٛہہ۔ صحیح۔ مطلب، برٛونٛہہ کُن اوس نہٕ کانٛہہ یِوان۔ کینٛہہ۔ سُہ اوس نہٕ ٹھہرٲنی کانٛہہ بٕتھِ کَنہِ۔ دوٚیمہِ بٕتھِ کَنہِ لَگنَس۔ صحیح۔ سُہ اوس نہٕ قٕصَے۔ وۄنۍ ییٚلہِ بہٕ بَنووہَس حلقہٕ پریزیڈنٹ، اَتی چھُس بہٕ تُلان جنڈٕ اکھ حظ۔ نکھٕ حظ۔ برابر ژھٕنۍ مےٚ ہُہ گرِ 20 رۄپیہِ تہِ ترٛٲوِتھ۔ ترٛٲوِتھ۔ آ۔ ییٚتہِ کٲم ٲسِو تُہۍ کران۔ ییٚتہِ کٲم بہٕ ٲسٕس کران، یِم 20 رۄپیہِ ژھٕنۍ مےٚ ترٛٲوِتھٕے۔ مےٚ کوٚر تُل جنڈٕ اَتھس پٮ۪ٹھ تہٕ برونٛہہ برونٛہہ۔ گۄڈٕنٮ۪تھ چھُس ژھٕنان بہٕ سٹیجَس پٮ۪ٹھ وۄٹھ۔ وۄٹھ۔ تقریر کَتہِ زانہٕ ہا بہٕ کرُن؟ کرُن، ہُہ کَتہِ زانہٕ ہا بہٕ؟ تَتہِ بہٕ اوسُس دَپان، ہُہ گوٚو یہِ، یہِ گوٚو یہِ، یہِ گوٚو۔ مگر اَصٕل پٲٹھۍ اوسُس بہٕ کران یہِ ڈیٖل۔ ڈیٖل۔ ڈیٖل اوسُس بہٕ اَصٕل پٲٹھۍ۔ یہِ گوٚو سیٲسی کیوٚم اَژنُک بہانہٕ۔ بہانہٕ۔ اَمہِ پَتہٕ پوٚکُس بہٕ سیاستَس منٛز، لَرِ لوٚر۔ لَرِ لوٚر۔ سمٲجی تہِ تہٕ سیٲسی تہِ، آ، لَرِ لوٚر۔ سیٲسی تہِ۔ تہٕ تڑپ ٲس میٲنِس دِلَس منٛز یِہوٚے کہِ یہِ علاقہٕ، یہِ چھُ پَتھر، یَتھ علاقَس چھُنہٕ کانٛہہ، مطلب، خاص کر یَتھ گامَس، یَتھ چھُنہٕ کانٛہہ، یہِ اوس 50 چوٗلَن پٮ۪ٹھ۔ 50 چوٗل۔ 50 چوٗلَن پٮ۪ٹھ اوس یہِ مُشتمِل۔ کَمہِ سَنٕچ کَتھ چھِ تقریٖباً، ییٚمہِ ساتہٕ یہِ 50 چوٗل ٲسۍ گامَس منٛز؟ 67۔ 1967 چہِ۔ 67، آ۔ بِلکُل، بِلکُل، 1967۔ تہٕ تعلیٖمی ادارٕ اوسا اَسہِ یورٕ کانٛہہ تَمہِ ساتہٕ؟ پَتہٕ آو پرٛایمری سکوٗل، مطلب، ییٚمہِ پَتہٕ، ییٚمہِ کھٔتۍ ٹنٛگہٕ پَتہٕ۔ گۄڈٕ اوس کھٔتۍ ٹنٛگہٕ، پَتہٕ آو یورٕ ییٚتہِ پرٛایمری سکوٗل۔ Primary school. آ، یہِ چھُ تقریٖباً 1972۔ 72۔ تقریٖباً۔ 72، تقریٖباً، تقریٖباً۔ ہاں۔ یہِ چھُم نہٕ یاد پوٗرٕ کینٛہہ۔ کِہیٖنۍ۔ تہٕ بُنیاد ترٛٲو تۄہے تَمِچ؟ اہن حظ، أسی ٲسۍ، مطلب، آ، بیٚیہِ ٲسۍ مےٚ سۭتۍ سٲتھی کینٛہہ۔ بیٚیہِ کُس کُس سٲتھی اوس تَمہِ ساتہٕ، یُس تۄہہِ سۭتۍ سۭتۍ اوس پَکان؟ یِم ٲسۍ سۭتۍ سۭتۍ پَکان مےٚ سۭتۍ، 1977 پٮ۪ٹھ آیہِ تِم۔ 77 پٮ۪ٹھ۔ تِم آیہِ 1977، مےٚ کر چھِ کٔرمٕژ سٹارٹ؟ 67 منٛز، یعنی 10 ؤری۔ 64 منٛز اصلی۔ 64 منٛز۔ آ، 64 منٛز کوٚرمُت اصلی۔ تقریٖباً 13 ؤری برونٛہہ۔ برونٛہہ، اَمہِ برونٛہہ آے پَتہٕ مےٚ یِم سٲتھی۔ یِمَن سٲتھیَن منٛز کُس کُس اوس، یِم تۄہہِ 13 ؤری بعد سَمکھیٛاے؟ یِمَن سۭتۍ یِمو آو مےٚ سپورٹ کوٚر۔ پَتہٕ کٔر کٲم اَسہِ، ییٚلہِ ووٚتھ نہ سیٲسی جنگ، سیٲسی جنگ گوٚو، غلام رسول بٹ اوس شاکوارہ MLA۔ سُہ اوس تَمہِ دۄہ MLA۔ Ghulam Rasool? Bhat. اچھا، اچھا۔ MLA؟ MLA، آ۔ سُہ اوس اَسہِ سپورٹ کران۔ سپورٹ۔ تٔمۍ کٔر کٲم، تٔمۍ دِژ اَسہِ سڑک اَکھ، یُس پۄلرامہ ہۄتھ پورِ پٮ۪ٹھ پۄلرامہ 5 کِلوٗمیٖٹر سڑک بَنیٛاے۔ یہِ بَنٲو اَسہِ فُڈ فار ؤرکہِ منٛز۔ کام کے بدلے اناج۔ کام کے بدلے اناج۔ آ، کام کے بدلے اناج، آ۔ مطلب، وَتھ بَنیٛاے کام کے بدلے اناج۔ اناج، بِلکُل، آ۔ ییٚمہِ سۭتۍ أسۍ تھوڑا وجوٗدَس منٛز وجوٗدَس منٛز آے۔ آے، آ۔ بیٚیہِ اوس سون مُطالبہٕ آسان اکثر یہِ ناگ۔ اَتھ ناگَس۔ کٕہٕنۍ MLA اوس نہٕ، پَتہٕ اوس غلام رسول بٹن، یہِ ہسا یہِ کوٚر اَسہِ اَتھ منٛز مدد وغیرہ۔ چھِ زیٖٹھ کہانی۔ آ۔ غلام الدین شاہ اوٚن مےٚ یور۔ غلام الدین شاہ، یہِ اوس میون، بہٕ اوسُس بہٕ یَتھ علاقَس، یَتھ گَرَس، یَتھ گامَس گوٚژھ کینٛہہ بَنُن۔ بَنُن، صحیح۔ بہٕ دَپان، یہِ گوٚژھ بَنُن، یہِ گوٚژھ بَنُن۔ بہٕ اوسُس اَکہِ دۄہ یہِ تہِ سونٛچان، بہٕ اوسُس دَپان، یہِ ہسا سُہ کُس آسہِ، کھۄتہٕ وٲریُک اِنسان آسہِ ہا، ژھیٚلِتھ ٹوٗپۍ یَتھ وَرمٕلۍ۔ وَرمٕلۍ، صحیح۔ یہِ ٲس بَسہِ منٛز آسان، یا پَرُن، سون گژھِ ہا کانٛہہ کالیج۔ کالیج۔ مطلب، گژھان اوس نہٕ کٕہٕنۍ۔ کیُتھ حظ؟ غُربت ٲس حد نِش زیادٕ۔ حد نِش زیادٕ۔ زیادٕ، آ۔ مطلب، یہِ اوسُس بہٕ دٮ۪ماغَس منٛز سونٛچان، سون تہِ گوٚژھ کانٛہہ کالیج گژھُن۔ کالیج واتُن، صحیح۔ سون تہِ گوٚژھ کانٛہہ کُنہِ جایہِ گژھُن۔ سون تہِ گوٚژھ کُنہِ جایہِ کینٛہہ سپدُن۔ سپدُن۔ اچھا۔ تہٕ أسۍ پَکو گۄڈٕ سوالَس پنٛنِس کُن بیٚیہِ پَتھ۔ آ۔ ییٚمہِ ساتہٕ تۄہہِ پرٛایمری سکوٗلٕچ بُنیاد ییٚتہِ ترٛٲیِو، تَمہِ ساتہٕ کٕم ساتھی ٲسۍ تۄہہِ سۭتۍ؟ یہِ چھُ گوٚمُت، یہِ اوس تَمہِ ساتہٕ کانگریس دورٕچ حکوٗمت، کانگریس ہٕنٛز۔ تہٕ مےٚ کوٚر نہٕ تَتھ سۭتۍ ٹچ کینٛہہ۔ کِہیٖنۍ۔ تہٕ بہٕ اوسُس نہٕ تَتہِ موقعس پٮ۪ٹھ موٗجوٗد کِہیٖنۍ۔ کِہیٖنۍ۔ اچھا۔ مگر سکوٗل اوس۔ اوس تَہَنٛدے وقتہٕ چھُ یور آمُت بِلکُل، سکوٗل۔ بِلکُل، تٔتھۍ وقتس منٛز۔ مےٚ ؤنۍ تو تُہۍ یَتھ سوالَس جواب حظ، اکثر چھِ وٕنکیٚنَس تہِ وَنان اَسہِ گَرِ، تہٕ وَتَن پٮ۪ٹھ تہِ چھِ أسۍ بوزان، دَپان، ییٚمہِ ساتہٕ سانہِ گامٕکۍ زِٹھۍ ٲسۍ پَکان وَتَن، وَتَن۔ جوان ٲسۍ نہٕ وَتہِ پٮ۪ٹھ دَران کینٛہہ۔ یہِ اوسا ہٲبَتھ کِنہٕ یہِ اوس حیا؟ یوٚتام بہٕ وَنہٕ، توٚتامَتھ اوس حیا۔ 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 ہٲبَتھ اوس نہٕ کِہیٖنۍ۔ کٲنٛسہِ اوس نہٕ پرٛسٹیج دٮ۪ماغَس منٛز، یہِ چھُ لَسکہٕ اَکھ، یہِ کَرِ مےٚ یِتھ پٲٹھۍ، پَتہٕ واتناوٮ۪م تکلیٖف۔ تکلیٖف، صحیح۔ وغیرہ، کٲنٛسہِ اوس، حیا اوس زیادٕ۔ حیا۔ جوانَس اوس حیا۔ مطلب، ییٚلہِ مٲدانَس منٛز ٲسۍ گِنٛدان، یِم ٲسۍ گِنٛدان، واریاہ ٲسۍ گِنٛدان وۄنۍ۔ بہٕ اوسُس تور گژھان۔ کرٛیک گٔیے، لَسکہٕ اَکھ آو۔ وۄگٕر وُڈٕر کِنۍ ٲسۍ ژَلان۔ لوٗکھ ژَلان۔ ژَلان، آ۔ ژَلان ٲسۍ۔ آ، ژَلان۔ تہٕ آز چھا باسان تۄہہِ یُتھ حیا چھُ؟ نہ حظ، آز چھَنہٕ کَتھٕے۔ کَتھٕے نہٕ۔ آز چھُنہٕ، آز چھُ کٲنٛسہِ ہٕنٛدِس دِلَس منٛز یہِ تصوُر۔ تصوُر۔ تصوُر کہِ کیٛاہ اوس، کیٛاہ نہٕ اوس۔ کیٛاہ چھُ، کیٛاہ گوٚژھ گژھُن۔ اوہو۔ مطلب، تٔمِس چھُ ارمان۔ صحیح، بِلکُل۔ سُہ چیٖز چھُنہٕ روٗدمُت۔ علامت چھِ تھوڑا کم۔ حیہٕچ علامت گٔمٕژ۔ بیٚیہِ اکھ سوال چھُ اَسہِ، یہِ تہِ چھُ اَسہِ گرِ یِوان وننہٕ کُنہِ ساتہٕ، یا دُکانس پٮ۪ٹھ، یا پنٕنۍ بُزرگ چھِ ونان، یِم وٕنکیٚنس تۄہہِ نِش لۄکٕٹۍ لۄکٕٹۍ چھِ ییٚتہِ۔ دَپان، سانہِ گامہٕ کِنۍ ییٚمہِ ساتہٕ گُرۍ سوار اوس پکان، سُہ ہسا اوس، گُرۍ سوار ہسا اوس بۄن وسان عبدالرشیٖدنہِ جایہِ نِش۔ جایہِ۔ پتہٕ اوس کھسان سُہ پٮ۪ٹھٕ پورِ گُرۍ سوار۔ بِلکُل، یہِ اوس دَپان بہٕ، یہِ آ۔ حقیٖقت۔ بِلکُل، بِلکُل، آ۔ وجہ کیٛاہ اوس اَتھ؟ وجہ اوس اَتھ کہِ اوس پرٛانٮ۪ن بُزرگن ہُنٛد، یِم، یہِ ہسا، یِم ٲسۍ صوٗفی۔ صوٗفی بُزرگ۔ بُزرگ۔ تَتھ منٛز چھُ اوسمُت، یہِ ہسا یہِ، اَتہِ ٲسۍ بۄن وسان، اَتہِ ٲسۍ نہٕ ڈول وایان کینٛہہ، برونٛٹھ ٲسۍ ڈول وایان۔ صحیح۔ اَتہِ ٲسۍ، یہِ ہسا یہِ، بۄن وسان، پَتہٕ ہُتہِ ٲسۍ وسان بۄن۔ بۄن، آ۔ مگر یہِ کٲشِر پٲٹھۍ ٲس یہِ عزت اکھ یِوان۔ عزت، عزت، آ، احترام۔ اَستان اوس اَمے جایہِ۔ آ، یہِ اوس یِتھَے پٲٹھۍ تھوٚمُت اَمے جایہِ۔ کمے اوس تہٕ اوس اَمے جایہِ۔ اَمے جایہِ، آ۔ مطلب، ڈول تہِ ٲس نہٕ یِوان واینہٕ کِہیٖنۍ، گُرۍ سوار اوس پانے بۄن وسان۔ بۄن وسان، أتی اوس گُرِس پٮ۪ٹھ پیدل پکان۔ ییٚلہِ ہور واتہِ ہا ہیوٚر، أتی اوس گُرۍ سوارس کھسان۔ أتی اوس کھسان گُرِس۔ تہٕ یہِ کِتھ کٔنۍ گوٚو پتہٕ تبدیٖل تیٚلہِ؟ وٕنکیٚنس اگر وٕچھان چھِ أسۍ کُنہِ ساتہٕ چھِ أزکِس دورس منٛز سیٲسی جلسہٕ، سمٲجی جلسہٕ یا لوٗکن ہُنٛد وۄتھُن بِہُن أتھی جایہِ چھِ زیادٕ پہنس۔ تہٕ یہِ کر گوٚو اَسہِ تبدیٖل؟ یہِ گوٚو 1990 پٮ۪ٹھ گوٚو یہِ تبدیٖل۔ آ، تبدیٖل۔ مطلب گوٚو، یہِ تہِ گٔے اکھ حیہٕچ علامت پھٕٹ تَمہِ ساتہٕ۔ پھٕٹ، پھٕٹ، آ۔ 1990 پٮ۪ٹھٕے یُس یہِ یور ییٚتہِ حالات گٔے خراب، کٕم چیٖز گٔے خراب، کیٛاہ گوٚو، تٔمۍ ترٛوو بُرٕ اثر عوامس پٮ۪ٹھ۔ صحیح۔ تَمہِ سۭتۍ گٔے عوام مُنتشر تہِ تہٕ پریشان تہِ۔ پریشان تہِ۔ اچھا، سُہ حیا تہِ ووٚتھ۔ حیا تہِ ووٚتھ۔ ییٚلہِ آو نوٚو دور، پتہٕ ووٚن جوانو، أسۍ ہسا چھِ آے، أسۍ کرو، اَنو انقلاب۔ انقلاب۔ سانیو جوانو۔ برابر۔ مگر ہیوٚکُکھ نہٕ کٔرِتھ۔ کٕہٕنۍ۔ اچھا، تۄہہِ چھا کانٛہہ یُتھ اُستاد، ییٚمہِ ساتہٕ تُہۍ سیٲسی اعتبار برٛونٛہہ کُن پٔکِو، سیٲسی اعتبار، کانٛہہ چھا یُتھ اُستاد یُس تۄہہِ رہنما اوس پتہٕ کنہِ کران؟ مےٚ اوس رہنمٲیی کران، بارہمولہ چھُ محمد عبداللہ وانی اوس۔ محمد عبداللہ وانی۔ وانی، سُہ اوس مےٚ اُستاد، سیٲسی اُستاد۔ سیٲسی اُستاد۔ غلام رسول بٹ اوس شرکوارہ۔ یِم ٲسۍ، یہِ ہسا یہِ، کینٛہہ سرگرد، یِہِنٛدِ سۭتۍ بہٕ برونٛٹھ پوٚکُس۔ پوٚکُس، صحیح۔ شیخ محمد مقبول نِس وقتس منٛز تٔمۍ کٔر اَسہِ واریاہ ہمدردی مسجد شریفس منٛز تہِ، ہُتھ منٛز تہِ، یَتھ منٛز تہِ۔ یہِ ہسا یہِ کٔر تٔمۍ بڑٕ ہمدردی۔ تٔمۍ پکنٲے أسۍ واریاہ برونٛٹھ۔ واریاہ برونٛٹھ۔ اَتھ پوٗرِس اوس نہٕ تیوٗت ویلیوٗ کینٛہہ، نتہٕ اوس محلٕے۔ محلہٕ، بِلکُل۔ 55 گرن ہُنٛد اوس یہِ محلہٕ۔ محلہٕ۔ یِہوٚے بَنُن حلقہٕ۔ یہِ کِتھ پٲٹھۍ بَنیو؟ تبدیٖلی۔ یہِ بَنے سڑک۔ سڑک، بِلکُل۔ أتھۍ بَنیو ہُتھ پٲٹھۍ یہِ ہسا یہِ۔ بہٕ اوسُس راتَس دۄہَس جنٛگ کران، بہٕ ٲسِس سمٲجی، یِہوٚے جنٛگ کران، مےٚ گوٚژھ گامَس گژھُن کینٛہہ۔ ییٚتہِ ییٚمہِ گامہٕ گٔژھۍ، یہِ ووٚن اَکہِ دۄہ، یہِ چھُس بہٕ مٔنٛزۍ وَنان تۄہہِ کَتھ، گُربخش سِنٛگھ چھُ ییٚتہِ، یہِ ہسا کھرٛۄچہِ منٛز رینجر۔ سُہ کھوٚت گاڑِ اَکہِ دۄہ، سُہ اوس اَتی کھسان گاڑِ۔ تہٕ مےٚ ترٛٲو تٔمِس پٮ۪ٹھ، مےٚ چھِ برابر، بِہِو تُہۍ سیٖٹہِ پٮ۪ٹھ۔ ژٕ گوٚکھ لیٖڈر۔ بہٕ یہِ ہسا، دوٚپُن، ہو، بہٕ کیُتھ لیٖڈر چھُ؟ لیٖڈر چھُکھ ژٕ۔ مےٚ چھِ کَتھ رنٛگَس، بہٕ کَتھ رنٛگَس منٛز چھُس لیٖڈر؟ مےٚ چھِ لوٚڑُتھ پارلِمٮ۪نٛٹ الیکشن تہِ، اسمبلی الیکشن تہِ۔ پَتہٕ لوٚڑُتھ لاسٹَس پنچایتی الیکشن۔ صحیح۔ پنچایتی الیکشن۔ تہٕ ژٕ چھُکھا لیٖڈر کِنہٕ بہٕ؟ بِلکُل۔ دوٚپُن، او سنو میری بات۔ مےٚ آو سمجھ، مےٚ کیٛاہ کینٛہہ، یہِ چھا وَنہِ کینٛہہ چھُ کوٚرمُت؟ دوٚپُن، او سنو میری بات۔ لیڈر آپ ہے کہ میں، جو کچھ آپ نے حد پورہ کو تعلیم میں دیا ہے، تعلیم میں۔ صحیح۔ دوٚپُن، وہاں ڈاکٹر ہے آج۔ برابر۔ یہِ ہسا یہِ انجینئر ہے۔ تہٕ بُنیاد پیٚیہِ کَتھ تام جایہِ پیٚیہِ بُنیاد۔ کَتھ تام جایہِ پیٚیہِ بُنیاد، آ۔ بِلکُل۔ تہٕ تُہۍ چھِو ییٚمہِ علاقٕکۍ گۄڈٕنِکۍ سرپنچ؟ شاید گۄڈٕنِکۍ سرپنچ ٲسۍ مٕتۍ۔ گۄڈٕنیُک سرپنچ اوس، مطلب یہِ، کھٔیتگنُک، اَسہِ اوس اَکُے حلقہٕ کھٔیتگن۔ اچھا، حلقہٕ اوس اَکُے اَسہِ۔ اَکھ حلقہٕ اوس اَکُے۔ پَتہٕ ییٚلہِ بَنیو نا سون حلقہٕ حدپورہ، اَتھ منٛز لوٚڑ نا مےٚ پنچایتی الیکشن۔ گۄڈٕنیُک سُہ ہور مےٚ۔ یُس پننہِ حلقُک الیکشن اوس، سُہ ہور مےٚ گۄڈٕنیُک۔ سُہ ہور، گۄڈٕنِکۍ نفر تہِ ٲسِو تُہۍ۔ آ۔ اچھا، اچھا۔ بٕے اوسُس اَتھ، بیٚیہِ کیٛاہ اوس؟ آ، پننِس حلقس۔ آ، پننِس حلقس، آ۔ بٕتھِ کُس اوس اَتھ یَتھ سۭتۍ تُہۍ لڑان ٲسِو؟ بٕتھِ اوس نا یہِ ہسا کانگریس۔ کانگریس۔ نہ، نہ، مطلب، یُس تۄہہِ شخص ٲس، شخص۔ آ، شخص۔ شخص اوس، مطلب، یہِ کیٛاہ ضروٗری چھُ ناو تٔمۍ سُنٛد وَنُن؟ اچھا، ٹھیٖک، ٹھیٖک۔ تیٚلہِ ترٛاوو یَلہٕ۔ ییٚمہِ ساتہٕ پَتہٕ تۄہہِ دوٚیِم الیکشن لڑو، یا یُس تۄہہِ دوٚیِم الیکشن زیوٗنوٕ حظ کِنہٕ ترٛیٚیِم؟ مےٚ زیوٗن نہٕ کٕہٕنۍ الیکشن۔ کٕہٕنۍ الیکشن۔ نہ۔ اچھا، اچھا۔ پنچایتس منٛز کٕہٕنۍ؟ پنچایتس منٛز زیوٗن نہٕ مےٚ کٕہٕنۍ الیکشن۔ سُے گوٚو نا مےٚ افسوٗس تَمہِ قومُک، مےٚ وُچھ قوم کیُتھ۔ اچھا، مطلب تۄہہِ دِژوٕ قۄربٲنی، تعلیٖمی اعتبار قۄربٲنی، سیٲسی اعتبار قۄربٲنی۔ بِلکُل، بِلکُل۔ مگر لُکو دیُت نہٕ واپس کِہیٖنۍ حظ۔ لُکو دیُت نہٕ واپس کینٛہہ۔ لُکو دیُت نہٕ واپس۔ لُکو دیُت نہٕ معقوٗل جواب، دیُتُکھ نہٕ واپس کینٛہہ۔ کِہیٖنۍ، صحیح۔ تِمو کٔر بے انصٲفی۔ بے انصٲفی۔ آز چھُ وَنان بہٕ۔ پَتہٕ کیٛاہ کَرو؟ وقت چھُ گوٚمُت۔ پننہِ جایہِ کانٛہہ افسوٗس روٗدمُت، یہِ ییٖژاہ وفٲیی کٔر قومَس سۭتۍ، مگر قومَن دیُت دغا؟ یہِ چھُ رٮ۪وایت آمٕژ۔ یہِ چھُ ابتدا پٮ۪ٹھٕے قومُک روٗدمُت یِہوٚے رویہ۔ یِم چھِ دستار والان تہِ، کھالان تہِ۔ کھالان تہِ۔ کھالان تہِ، صحیح، صحیح۔ یِمن چھِنہٕ، ییٚتہِ چھِ، مگر سٲنۍ پوزِشن ٲس الگ۔ الگ، بِلکُل۔ ژٕ نِتن چون مول۔ صحیح۔ چون غلام قٲدر۔ سُہ چھُ اَسہِ ابتدا پٮ۪ٹھٕ یہِ ہسا کوٚرمُت۔ ییٚتہِ اوسمُت چھُ احمد مٲگرے۔ احمد مٲگرے۔ تۄہے منٛز۔ اچھا، اچھا۔ تُہُنٛدُے یہِ ہسا یہِ بُڈِبَب وٲتۍ کیٛاہ وٲتۍ۔ احمد مٲگرے گٔیاو فتح مٲگرِس۔ یہِ ہسا یہِ مول چھُ اَسہِ۔ تہٕ تٔمۍ چھِ کٔرمٕژ کٲم، سُہ زانَن نہٕ بہٕ کینٛہہ۔ کِہیٖنۍ، بِلکُل۔ بہٕ زانَن نہٕ کینٛہہ، مگر ییٚمہِ ساتہٕ یہِ وٕچھو، کٔرۍ مےٚ یِم جمع، غلام قٲدر مٲگرے چھُ، مطلب حاجی عبدالرحمان وانی چھُ، بِلکُل۔ حاجی محمد سلطان وانی چھُ، صحیح۔ یِم کٔرۍ یہِ ہسا جمع، یِمو کوٚر یہِ ہسا یہِ مےٚ سۭتۍ کٲم۔ یِمو کوٚر ہیلپ۔ ہیلپ، بِلکُل۔ بہٕ پوٚکُس برونٛٹھ۔ صحیح۔ اَدٕ گٔے سُہ ییٖژ ترقی تھوڑا بہت یَتھ گامَس منٛز۔ بِلکُل۔ اچھا، وٕنکیٚنَس چھِ أسۍ بدنام گٔمٕتۍ۔ گٔمٕتۍ، صحیح۔ وٕنکیٚنَس مثال نِتھ وٕنکیٚنَس أسۍ چھِ بدنام گٔمٕتۍ اَمہِ چیٖزٕ سۭتۍ کہِ ہُتھ پٲٹھۍ چھُ لٔج گام۔ لٔج گام۔ یہِ کیٛاہ وجہ؟ یہِ چھُ وجہ سانہِ نافٲہمی ہِنٛدِ وجہ۔ نافٲہمی ہِنٛدِ وجہ سۭتۍ۔ آ، أسۍ چھِنہٕ غور کران اَتھ پٮ۪ٹھ کینٛہہ۔ اَتھ پٮ۪ٹھ پَزِ اَسہِ غور کرُن۔ غور کرُن۔ تاکہِ قومَس منٛز یِم بَچہِ چھِ، نوجوان چھِ وغیرہ، یِمَن گوٚژھ سانہِ سۭتۍ میلُن توتہِ کینٛہہ نَتہٕ کینٛہہ پرٛافِٹ۔ برابر۔ ییٚمہِ ساتہٕ تُہۍ سیٲسی تہٕ سمٲجی اعتبار گامَس خٲطرٕ لڑان ٲسۍ، ٹھیٖک چھِ حظ؟ پَتہٕ چھِ عُمرِ سۭتۍ سۭتۍ اِنسانَس باسان، بہٕ گوس وۄنۍ کمزور۔ چھُنہ باسان۔ تۄہہِ اوسا تَمہِ ساتہٕ باسان کانٛہہ، مےٚ پَتہٕ چھِ کانٛہہ یَتھ گامَس منٛز یُس یَتھ سنٛبھالہِ؟ پنٛنیو، مطلب، یِمن سۭتۍ تُہۍ وۄتھان ٲسِو، بیٚہوان ٲسِو۔ مےٚ ٲس نظر أکسٕے پٮ۪ٹھ، مگر تٔمۍ تہِ سنٛبھول نہٕ کِہیٖنۍ۔ یہِ گوٚو بِگاڑنُے۔ بِگاڑُن۔ ییٚلہِ تخریٖبی کامہِ کَرِ، ییٚلہِ تخریٖبی چیٖز کوٚر، تہٕ یہِ چھُس بہٕ وَنان اَمہِ موٗجوٗب کہِ سٲنِس گامَس کیٛاہ گوٚو ترقی رُکنُک۔ أسۍ چھِ بدنام وٕنکیٚنَس گٔمٕتۍ۔ برابر۔ خۄدا کٔرِن اَصلُک ہدایت یِمَن۔ سوزن، بہٕ چھُس وَنان، مےٚ کٔر اوترٕ پٮ۪ٹھ تہِ جدوجہد یہِ، بہٕ چھُسَکھ دَپان، اتفاق کٔرِو۔ اتفاق۔ مےٚ چھُ اوترٕ تہِ ووٚنمُت، یُس اوترٕ سُہ وٕچھِو تُہۍ، تہٕ تَتھ منٛز چھُ ووٚنمُت لاسٹَس اتفاق۔ اتفاق۔ یوٚتام نہٕ اَسہِ اتفاق تہٕ اتحاد گژھِ، کِہیٖنۍ۔ یوٚتام نہٕ ہتھیار أسۍ پَتھر ترٛاوو سٲری۔ نفرتٕکۍ ہتھیار۔ ہاں، نفرتٕکۍ ہتھیار۔ اَدٕ بیٚیہِ کُس ہتھیار؟ صحیح۔ نفرتُک ہتھیار، جہالتُک ہتھیار، یہِ ترٛاوو پَتھر۔ یہِ چھُنہٕ سوالٕے پٲدٕ گژھان، مسلہٕ کیٛاہ گژھِ نہٕ حل۔ سون گام پَکہِ واریاہ برونٛٹھ۔ مطلب، نفرتٕکۍ ہتھیار تہٕ جہالتٕکۍ ہتھیار چھِ اَسہِ پَتھر ترٛاوٕنۍ۔ پَتھر ترٛاوٕنۍ۔ اتحاد تہٕ اتفاق چھُ کَرُن، بِلکُل۔ اَدٕ پَکو أسۍ برونٛہہ۔ اَدٕ پَکو برونٛہہ، آ، اَمہِ وَرٲے ہٮ۪کو نہٕ پٔکِتھ کینٛہہ۔ اَمہِ وَرٲے روزِ، ییٚلہِ تھوٚو ضِد، حسد، بُغض۔ بُغض۔ یہِ ہسا یہِ، یِم تھوٚو دِل سیٖنَس منٛز عداوت۔ آ، اَمہِ سۭتۍ چھُ دوٗرٮ۪ر گژھان۔ دوٗرٮ۪ر تہِ گژھان، نۄقصان تہِ گژھان۔ نۄقصان تہِ گژھان، بِلکُل۔ تہٕ تۄہہِ چھا باسان کانٛہہ سانہِ گامہٕ منٛز وۄتھِ بیٚیہِ کانٛہہ لَسکہٕ اکھ؟ یہِ اوسا سوٗنٛچمُت تۄہہِ؟ کانٛہہ وۄتھِ، کانٛہہ لَسکہٕ اکھ وۄتھِ؟ بہٕ اوسُس یہِ وَنان یِمَن مسجد منٛز تہِ، ییٚلہِ وقت واتہِ اوٚت، یہِ تُہۍ پَشتٲیِو سٲری۔ سٲری پَشتاوَن۔ یہِ دوٚیِم لَسکہٕ اکھ وۄتھِ نہٕ کینٛہہ۔ کینٛہہ، اوہو۔ مےٚ چھُ خۄدایَن آسان دیُتمُت کٲنٛسہِ، یہِ ہسا یہِ، کُنہِ قٕسمٕچ کانٛہہ نعمت۔ نعمت، بِلکُل۔ نعمت۔ مےٚ نَتہٕ چھُس بہٕ پٲنٛژمہِ پاس لٔڑکہٕ۔ پٲنٛژمہِ پاس، تہٕ بہٕ روٗدمُت۔ اچھا، اچھا، اچھا۔ تہٕ مےٚ کُس بہٕ تھٔز تعلیٖم آسہِ ہم۔ پٔرمٕژ۔ مگر ویلیوٗ چھُ خۄدایَس مٔنٛگِتھ یوٗت، خۄدایَس کُن شُکُر، نیٚبرِمٮ۪ن گامَن منٛز۔ صحیح، جدوجہد سۭتۍ، پَنٕنۍ جدوجہد، ییٚلہِ جدوجہد کٔر۔ بہٕ اوسُس نہٕ یَژھان ہُتھ پٲٹھۍ کِس گژھِ کانٛہہ یِتھ پٲٹھۍ ٹرٛک دیُن۔ ٹرٛک دیُن، کوٚنٛڈ گژھِ اَژُن۔ کوٚنٛڈ گژھِ اَژُن۔ مےٚ ووٚن اَکہِ دۄہ یہِ ہسا یہِ ورمُلہِ SHO دوٚپُن یہِ ہسا یہِ، دوٚپُن، ہے، یہِ چھُ غلام دیٖن شاہَن یہِ مٲنہِ ووٚنمُت، یہِ چھُ ییٚتیُک، ییٚمِس سُہ لٔڑکہٕ لوٚگُے اٮ۪کاوُنٛٹنٛٹ۔ تہٕ ووتُس بہٕ تھانَس منٛز، SHO مےٚ ژےٚ کَتھ پٮ۪ٹھ تھوٚومُت یہِ ییٚتہِ؟ دوٚپُن، یہِ ہا چھُ یہِ ہسا یِتھ پٲٹھۍ، اَسہِ چھُ غلام دیٖن شاہ۔ مےٚ تَس دٔپۍ زِ کنڈی ہُنٛد غلام دیٖن شاہ اوس آمُت۔ کنڈی ہُنٛد غلام دیٖن شاہ۔ آ، کنڈی ہُنٛد غلام دیٖن شاہ، اَن پھٹوپھٹ تہِ ترٛاوُن یَلہٕ۔ صحیح۔ گۄڈٕ ژھُن سُہ کوٚڑُن برٛونٛہہ برٛونٛہہ، پانہٕ درٛاس پَتہٕ پَتہٕ۔ پَتہٕ، بِلکُل۔ یِتھَے پٲٹھۍ ٲسۍ واریاہ واریاہ قٕسمٕکۍ ظُلُم ٲسۍ۔ اچھا، اچھا۔ تہٕ اگر أسۍ مسجد ہٕنٛزٕے کَتھ کَرو، مسجد ہٕنٛز تعمیٖر کِتھ کٔنۍ کٔرِو تُہۍ؟ یَتھ علاقَس منٛز چھِنہٕ گۄڈٕنٮ۪تھ مسجد ٲسمٕژٕے۔ آ، یہِ کِتھ کٔنۍ پیٚیہِ یہِ بُنیاد؟ یہِ مسجد یِتھَے پٲٹھۍ، مےٚ اوس شوق دِلَس منٛز، بہٕ اوسُس نا خۄش باغ دُکانَس آسان۔ اچھا، تَتہِ اوسُس بہٕ وٕچھان یِم اورٕ یورٕ ہُہ، بہٕ دَپان، اَسہِ تہِ آسہِ ہا یُتھ مسجد شریٖفہ۔ اچھا، یہِ اوس ژھیٚیہِ بول۔ اَتھ منٛز ٲسۍ 20 نفر واتان۔ واتان۔ کُل جنرل ٹوٹل۔ تہٕ بہٕ ییٚلہِ تورٕ آس، گۄڈٕنٮ۪تھ کوٚر مےٚ سٹارٹ، اَتھ اوس ژھیٚیہِ پَش۔ آ، ژھیٚیہِ پَش۔ آ۔ یہِ اوسُس بہٕ وٕنہِ پَران اَتھ پنٛنہِ ڈایری منٛز تہِ لیکھِتھ۔ اَتھ اوس ژھیٚیہِ پَش۔ ژھیٚیہِ پَش وٕچھان چھُس بہٕ۔ یہِ چھُنہٕ سانہِ خٲطرٕ ٹھیٖک۔ ٹھیٖک کِہیٖنۍ۔ وَندَس ٲسۍ ترٛاوان گاسہٕ تَل۔ اچھا، بیٚیہِ ٲسۍ اَکہِ وَندٕ پٮ۪ٹھ بیٚکِس وَندَس ٲسۍ أسۍ صفٲیی کران۔ کران، بِلکُل۔ اچھا، اَتھ سۭتۍ اوسمُت چھُ ٹچ اَمہِ برٛونٛہہ۔ سٲنِس خاندانَس چھِ اَکھ الگ پُزیشن اَکھ۔ پُزیشن، بِلکُل۔ یہِ ہسا خۄجہِ ابراہیٖم اوسمُت چھُ سون، میٲنِس بٕڈبب سُنٛد مول۔ مول۔ سُہ تہِ چھُ اوسمُت اَتھ مسجد شریٖفَس سۭتۍ مُنسلک۔ وابستہٕ، صحیح۔ سُے چھُ اوسمُت سُہ تیٖل سوٚمبراوان۔ مطلب، یُس ژونٛگ تَتہِ دَزان اوس، تَتھ خٲطرٕ اوس تیٖل یِوان سوٚمبراونہٕ۔ تیٖل سوٚمبراونہٕ، آ، بِلکُل۔ پَتہٕ یہِ ہسا گوٚو خۄجہِ حبیٖب۔ خۄجہِ حبیٖب۔ سُہ تہِ چھُ اوسمُت درویش لایہِ منٛز۔ اچھا۔ خۄجہِ حبیٖب اوس درویش لایہِ منٛز، سُہ اوس اَمیُک یہِ اِنتظام کران۔ سُہ اوس وَنٛدٕ پَتہٕ وَنٛدٕ تیٖل سوٚمبراوان۔ سوٚمبراوان۔ آ، وغیرہ۔ اَمہِ پَتہٕ یہِ ہسا گوٚو خۄجہِ سُلطان۔ خۄجہِ سُلطان۔ سُہ گوٚو، یِم اَسہِ ٲسۍ خۄجے وَنان۔ خۄجہِ سُلطان۔ اوسُس بہٕ شُکُر خۄدایَس کُن، بہٕ نابکار۔ اچھا، اچھا، اچھا۔ ژوٗرِم یا بہٕ نابکار۔ یِہوٚے بَنوو مےٚ لایحہِ عمل۔ عمل۔ تہٕ کوٚر تَتھ پَش کَمپٕلیٖٹ۔ دیُتُس نوٚو پَش۔ بِلکُل۔ ٹیٖن اوٚن، پونٛسہٕ دِتۍ لُکو۔ صحیح۔ یہِ ہسا یہِ سوٚمبرٲیِتھ۔ یہِ گوٚو درسگاہ تہِ بَنوو۔ بَنوو، بِلکُل۔ اچھا، یِہوٚے یہِ ہسا یہِ سکوٗل۔ سکوٗل۔ أتھۍ منٛز یہِ سکوٗل، عثمانیہ سکوٗل۔ بِلکُل۔ تہِ اَمہِ سکوٗلٕچ رٮ۪وایت چھِ یہِ، أمِس کُچھِ منٛز اوس نہٕ سون سکوٗل۔ سکوٗل، بِلکُل۔ اچھا، پانٛژَن نفرَن، پانٛژَن لٔڑکَن پٮ۪ٹھ ووت سُہ سکوٗل۔ سکوٗل۔ یعنی زَن سُہ ہیوٚتُن بنٛد گژھُن۔ بنٛد گژھُن۔ مۄکلے تٔمۍ یہِ اَکھ وقت آسہِ، سون ہۄتھ بوٚر آسہِ سورُے اَنہِ گٔٹِس منٛز۔ اَنہِ گٔٹِس منٛز۔ مےٚ کوٚر دُعا شبِ قدرِ پٮ۪ٹھ۔ مےٚ دوٚپ، خۄدایا، اَمہِ قٲلیٖن کامہِ ہُنٛد بیول گال سا۔ اچھا، لُکھ ٲسۍ کران قٲلیٖن کٲم؟ آ، بس شُرۍ ہَتھ کیٛاہ، 300-300 تنخواہ۔ تنخواہ۔ 300-300 دۄہَس۔ تنخواہ۔ یِمو ترٛوو، تعلیٖم ترٛٲوٕکھ۔ تعلیٖم ترٛٲوٕکھ تہٕ قٲلیٖن کامہِ کُن۔ آ، بس کوٚر تٔتھۍ پٮ۪ٹھ کھولمُت چھُ اَسہِ وۄنۍ یہِ سکوٗل، یہِ پرٛایویٹ۔ Private school. اَتھ منٛز اوس کوٚرمُت صٲب دیٖنَن تہِ اَہَم رول۔ غلام نبی ڈار صٲب تہِ اوس۔ سکوٗل کوٚر کھڑا۔ کھڑا، بِلکُل۔ تَمہِ پَتہٕ گوٚو وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ تعلیٖمی پوزیشن گٔے سیوٚد ییٚتہِ۔ بِلکُل، آ۔ آ، اللہ تعالیٰ ہَس کُن لَکھ لَکھ شُکُر۔ آ، یہِ چیٖز چھُ ٹھیٖک، أسۍ چھِ وٕنکیٚنَس پنٛنیو باقیو گامو نِش تعلیٖمی لحاظ بہتر۔ بہتر، آ۔ ڈاکٹر، انجینئر، بِلکُل۔ ٹیٖچر، تہٕ لیڈر۔ افسر، لیڈر، باقیو نِش بہتر حظ۔ باقیَن نِش چھِ بہتر۔ اَمِچ بُنیاد چھِ کَتھ تام پیٚمٕژ حظ۔ آ، بِلکُل، بِلکُل۔ کَتھ تام پیٚمٕژ۔ پیٚمٕژ حظ۔ آ۔ تہٕ شُکریہ تُہنٛدٮ۪ن سوالَن خٲطرٕ۔ وۄنۍ پرٛژھٕ بہٕ تۄہہِ مُتعلِق اَکھ سوال، تۄہہِ ما چھُ کانٛہہ شِکوہ شِکایت؟ مطلب، کٲنٛسہِ رِلیٹڈ، مثال، یہِ کٲنٛسہِ ساتھیَس مُتعلِق۔ شِکوہ شِکایت تِمَن اِنسانَن سۭتۍ، چاہے سُہ میون سٲتھی چھُ، چاہے میون گَریُک اِنسان چھُ، بِلکُل۔ مےٚ چھُ شِکوہ شِکایت، یِم یہِ بے سمجھی کٔرِتھ گامہٕ کِس کُنہِ کازَس نۄقصان واتناوان۔ کُنہِ تہِ کازَس اگر نۄقصان۔ کُنہِ تہِ کازَس نۄقصان۔ یا اتفاقس، برادری، ماے محبتس زکھ واتناوان۔ زکھ واتناوان۔ تَس سۭتۍ، سُہ چھُ میون دُشمن۔ دُشمن، آ۔ آ، سُہ چھُس نہٕ بہٕ کران تصور دوست۔ دوست کِہیٖنۍ حظ۔ کینٛہہ۔ اگر عقلہِ کٲم ہیٚیہِ، عقلہِ کٲم ہٮ۪ن، تہٕ یِم کرن کٲم، یِم یہِ ہسا یہِ گامچہِ فلاح و بہبوٗدی خٲطرٕ۔ بہٕ گوٚژھُس یہِ ہسا یہِ، کیٛاہ چھُ وَنان؟ طاہر احمد۔ طاہر احمد، بہٕ گوٚژھُس پھَلُن أنٛدرٕ۔ کیٛاہ میٲنِس گامَس منٛز چھا یُتھ بَچہٕ؟ یا بیٚیہِ کانٛہہ بَچہٕ، یا بیٚیہِ کانٛہہ تعلیٖمی لحاظ چھُ وٕنکیٚنَس سُہ کھۄتہٕ برونٛہہ ساروی برونٛٹھ۔ أتھۍ ووٚن نا، أتھۍ ووٚن گُربخش سِنگھن، تۄہہِ بوٗزوا یاد تھووا؟ گُربخش سِنگھن ووٚن نا أتھۍ مُتعلِق، دوٚپُن، "جو کچھ آپ نے ہتھ پورہ کو دیا ہے۔" بِلکُل۔ تعلیم میں۔ اچھا۔ تو وہ کسی کو نہیں ملا ہے۔ کسی کو نہیں ملا ہے۔ اچھا۔ بِلکُل، بِلکُل۔ یہِ اوس اکھ أسۍ چھِ وٕنکیٚنَس تہِ سُے وراثت پَکناوان۔ وہ سُے وراثت، آ۔ مطلب، تَمہِ ساتہٕ اوس کٲشِر پٲٹھۍ یَکجہتی منٛز، آ۔ وٕنکیٚنَس چھِ لُکھ گٔمٕتۍ ذہنی اعتبار ذہنی تہٕ، آ۔ ذہنی الگ، سیٲسی الگ، سمٲجی۔ بِلکُل، آ۔ وٕنکیٚنَس چھِ کارخانہٕ تھوٚومُت لُکو پنٛنِس پانَس۔ آ، پنٛنِس پانَس، آ۔ تہٕ مگر بہتر اوس اگر یَکجہتی سۭتۍ گژھِ ہے۔ وٕچھ حظ، یَتھ جایہِ بہٕ وٕنکیٚنَس چھُس، آ۔ بہٕ چھُس پنٛنہِ حسابہٕ 0%۔ زیٖرو۔ آ۔ چھُس نا؟ آ۔ آ، یہِ زیٖرو۔ وٕنکیٚنَس چھِ بدلٕے بدلٕے قٕصہٕ وغیرہ، ہُہ یہِ۔ صحیح۔ أسۍ چھِ کران رۄپیَن سلام، کریکٹرس چھِنہٕ أسۍ سلام کران کینٛہہ۔ بِلکُل۔ أسۍ چھِنہٕ عزتس سلام کران کینٛہہ۔ بِلکُل۔ أسۍ چھِ کران رۄپیَن، دولتس کران سلام۔ دولتس کران سلام۔ ہُہ چھُنہٕ اَسہِ فِکرِ۔ فِکرِ، بِلکُل۔ علمی، عملی، ادبی، سُہ چھُنہٕ فِکر اَسہِ کینٛہہ۔ سُہ دود چھُنہٕ کٲنٛسہِ۔ مسجد شریٖف بنووُ تۄہہِ، تَمہِ پتہٕ ٲسِو تُہۍ واریاہس کالس، مطلب، مسجد ہٕنٛدۍ زِٹھۍ تہِ ٲسِو تُہۍ۔ واریاہ، 40 ؤری۔ ییٚمہِ ساتہٕ تُہۍ ٲسِو مسجد منٛز گژھان، آ۔ تہٕ کیٛاہ لوٗکھ ٲسۍ ہن ناراض تَمہِ ساتہٕ کِنہٕ ماے محبت اوس تۄہہِ سۭتۍ؟ بہٕ چھُس وٕنکیٚنَس کران، آ۔ اگر بہٕ وٕچھٕ ماے محبت، بہٕ چھُس مسجد منٛز وٕنکیٚنَس گژھان، آ۔ بہٕ چھُس گژھان ژوٗرِ ژوٗرِ، دَپان چھُس، ژھۄپہٕ کٔرِتھ تہِ گژھٕ، آ۔ بہٕ بیٚہمہٕ ہا پٔتمِسٕے صفس۔ صفس۔ مگر یہِ چھُ محبت یَس نظر پٮ۪وان چھِ، صحیح۔ سُہ چھُ گژھان تھوٚد ؤتھِتھ۔ تھوٚد ؤتھِتھ، بِلکُل۔ سُہ چھُ تھوٚد، یہِ ہسا، یہِ چھُ پَنُن تُہُنٛد اکھ سُہ کرم یُس تۄہہِ پننہِ زندگی منٛز کوٚرمُت۔ آ، یہِ چھُ تٔمۍ گٔے معاوضہٕ۔ بہٕ تہِ آس وٕنکیٚنَس تۄہہِ نِش صرف یہِ زٲنِتھ کہِ کیٛاہ تھے چھُ ییٚتہِ موٗجوٗد۔ برابر، آ۔ نَتہٕ چھِ ییٚتہِ چھِ واریاہ یَتھ علاقَس منٛز یا گامَس منٛز۔ شُمارٕے چھُنہٕ، آ۔ یہِ چھُ مےٚ گۄڈٕنیُک انٹرویو اگر بہٕ کٲنٛسہِ نفرَس سۭتۍ چھُس کران پننِس علاقَس منٛز، آ۔ صرف یہِ زٲنِتھ زِ کٔمۍ تام ٲس شروٗعات کٔرمٕژ۔ کٔمۍ تام کیٛاہ تام دٔلیٖل چھِ ٲسمٕژ یَتھ۔ شروٗعات کٔرمٕژ۔ یا اگر مےٚ نٮ۪برٕ پٮ۪ٹھ کٲنٛسہِ فون کوٚر، کُنہِ علاقہٕ پٮ۪ٹھ ماسٹرَن کوٚر، وۄستادَن کوٚر، آ۔ اَسہِ ہسا ووٚن۔ اَمہِ سۭتۍ چھُنہ کرنٹ لگان؟ بِلکُل۔ تیٚلہِ آس بہٕ تۄہہِ نِش۔ آ، بِلکُل۔ تیٚلہِ آس بہٕ تۄہہِ نِش۔ تہٕ کَتھ کَرو أسۍ، ییٚمہِ ساتہٕ تُہۍ مسجد منٛز گژھان، اگر وٕنکیٚنَس چھِو گژھان، تُہۍ چھِو وَنان عزت چھِ برابر میلان۔ آ۔ تہٕ ییٚمہِ ساتہٕ تُہۍ اقتدارَس منٛز ٲسِو، ناراضگی ما ٲس گژھان کٲنٛسہِ؟ ییٚمہِ ساتہٕ تُہۍ اقتدارَس منٛز یوٗتاہ میٛانہِ نظر ناراضگی ٲس آسان کینٛژھن نفرن ضروٗری، ناراضگی ورٲے چھُنہٕ کینٛہہ۔ یِم چیٖز چھِ آسان۔ دو تین چار آدمی یہ ہوتے ہیں۔ ہوتے ہیں، آ۔ آ، یِم چھِ آسان۔ آ۔ تہٕ وۄنۍ ما چھُ کانٛہہ کٲنٛسہِ ہٕنٛدِس دِلس، نہ، نہ، مطلب، دِلس صاف ہیوٗ دِلس چھُ، مےٚ چھا پتہ دِلس منٛز کیٛاہ چھُ؟ نہ، نہ، بِلکُل نہ حظ کِہیٖنۍ۔ ہاں؟ نہ، نہ، یِتھَے پٲٹھۍ چھُ یہِ۔ آ۔ مگر کران ٲسۍ احترام سٲری۔ احترام ٲسۍ کران۔ احترام وٕنکیٚنَس تہِ کران۔ کران احترام۔ وٕنکیٚنَس لَژھ کھاکھ لَژھ کھاکھ، مگر تۄہہِ چھا باسان لُکھ چھِ تِتھَے کٔنۍ ژَلان وٕنکیٚنَس دُکانَس پٮ۪ٹھ حیا سۭتۍ یِتھ کٔنۍ اَمہِ برونٛہہ؟ نہ، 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 نہ۔ اچھا، وٕنکیٚنَس نہٕ کینٛہہ۔ نہ، نہ، نہ۔ وٕنکیٚنَس چھِ کمی پیشی یِوان۔ آ، یِتھ پٲٹھۍ پھِرِ گردن کانٛہہ، یا یِتھ پٲٹھۍ پھِرِ، یا مےٚ گٔژھ نہٕ نظر پیٚنۍ۔ کِہیٖنۍ۔ مگر سُہ پوزیشن چھَنہٕ۔ کِہیٖنۍ۔ نہ، نہ، سُہ پوزیشن چھَنہٕ۔ اچھا۔ حیا چھُ گوٚمُت کم گوٚمُت، واریاہ کم گوٚمُت۔ واریاہ، واریاہ محبت تہِ کم گوٚمُت۔ کم گوٚمُت، صحیح۔ تہٕ ییٚمہِ ساتہٕ تۄہہِ مسجد منٛز پَنُن اقتدار یَلہٕ ترٛووُ، یعنی ییٚمہِ ساتہٕ تھوڑا صحتی کمزوری آیہِ، جسمٲنی کمزوری آیہِ، تَمہِ ساتہٕ کوٚروا تۄہہِ کٲنٛسہِ پَنُن یہِ کار حوالہٕ کِنہٕ پانَے درٛاو لوٚب کُنَتھ؟ مطلب، چھِنہٕ حظ یِتھ کٔنۍ کٲشِر پٲٹھۍ تعلیٖمی اعتبار؟ بدقسمتی چھِ یہِ۔ وۄنۍ اِنسان، مےٚ کوٚر تَمہِ ساتہٕ 2 ؤری برونٛٹھ کوٚرمُت صٲب دیٖنَن اعلان کہِ ییٚتہِ گژھِ نہٕ تا عمر الیکشن کینٛہہ۔ کِہیٖنۍ، بِلکُل۔ ییٚتہِ روزِ یِہوٚے کمیٹی۔ کمیٹی۔ اچھا۔ کوٚرُن میٲنِس بارس منٛز۔ بارس منٛز، صحیح۔ أمِس نہ سا گژھِ نہٕ، وۄتھِ نہٕ کانٛہہ یورٕ۔ اچھا، اچھا۔ مقصد تہٕ ییٚلہِ وۄنۍ یہِ ہسا یہِ کوٚر، تا عمر ہسا گژھِ أمِس یہِ۔ مگر مےٚ کوٚر صٲب دیٖنِس ادلہٕ بدل۔ اچھا، اچھا۔ بہٕ ووٚتھُس شامس مسجد منٛز تھوٚد۔ بِلکُل۔ مےٚ دوٚپمَس، یِتھ پٲٹھۍ چھِ دٔلیٖل، یِتھ پٲٹھۍ چھِ، تہٕ لہذا کٔرِتھ اَتہِ ہسا چھُ چیئرمین بناوُن، تہٕ لہذا کٔرِتھ، تُہۍ تو یہِ سوال ترٛاوان چھُس بہٕ تۄہہِ پٮ۪ٹھ۔ بہرحال ؤتھۍ اَتہِ کینٛہہ نفر، نہ حظ، اَسہِ حظ چھُکھ ژٕے ٹھیٖک، اَسہِ حظ چھُکھ ٹھیٖک، اَسہِ چھُکھ ژٕے ٹھیٖک۔ بِلکُل۔ مگر مےٚ واتنٲو عوامس تام کَتھ۔ آسٲیِش، بِلکُل۔ عوامس تام کَتھ۔ صحیح۔ ییٚمہِ ساتَن ییٚتہِ یہِ ہسا یہِ وٕچھو، ییٚتہِ یہِ وٕچھو، ییٚتہِ عوامس تام واتنٲو تۄہہِ کَتھ۔ آ، ییٚمہِ ساتہٕ مےٚ کوٚروٕ۔ تہٕ بہٕ گوس تھوٚد ؤتھِتھ حمام منٛزٕ، تَتہِ ٲسۍ ستھ نفر، کِنہٕ ٲٹھ نفر۔ صحیح۔ تَتھ منٛز اوس چون مول تہِ۔ صحیح۔ یہِ ہسا بیٚیہِ اوس یہِ غنی مگرے، بیٚیہِ اوس بیٚیہِ کُس تہِ۔ حالانکہ ٲیٖنی چھُنہٕ یہِ کِہیٖنۍ۔ بہٕ ووٚتھُس تھوٚد، مےٚ کوٚر، بہٕ چھُس دستبردار سپدان، بہٕ چھُس نہٕ ہٮ۪کان وٕنکیٚن تہِ کٔرِتھ کینٛہہ، یہِ مےٚ کَرُن اوس، یہِ بہٕ کران اوسُس۔ لہذا چھُس بہٕ دستبردار سپدان اَمہِ کمیٹی نِش، یہِ سنبھٲلِو کِتھ پٲٹھۍ کٔرِو سنبھال۔ بِلکُل۔ بہٕ چھُس نہٕ یَژھان قومَس منٛز، عوامَس منٛز فِتنہٕ ترٛاوُن کینٛہہ۔ ترٛاوُن کینٛہہ، بِلکُل۔ یہِ کَرون فِتنَن منٛز مُلوث۔ مُلوث، صحیح۔ تہٕ اَصٕل کٲم روزِ اَسہِ وَتہِ۔ صحیح۔ مطلب، تُہُنٛد عزت روزِ وَتہِ۔ صحیح۔ بہٕ چھُس نہٕ اَمہِ خٲطرٕ تیار۔ تیار کِہیٖنۍ، بِلکُل۔ آ، بہٕ ہسا چھُس صرف اتفاق، اتحاد اَمہِ خٲطرٕ۔ حیا شرم گژھِ آسُن۔ آسُن، صحیح۔ زیُٹھ کونٛس گژھِ مانُن۔ بِلکُل۔ بہٕ چھُس اَمے غرضہٕ خٲطرٕ آمُت۔ صحیح۔ تہٕ تۄہہِ ما حظ چھِ کانٛہہ خواہِش یُس تُہۍ عوامَس چاہِو وَنُن؟ کیٛازِ زِندگی پٮ۪ٹھ چھُنہٕ بھروسہٕ کینٛہہ۔ نہ، کِہیٖنۍ۔ آ، وۄنۍ چھِ تُہۍ تَتھ پڑاوَس سٹیجَس پٮ۪ٹھ، آ، سٹیجَس پٮ۪ٹھ، ؤری چھا، ڈۄڈ ؤری چھا، کیٛاہ زانہِ حضرت اللہ، یہِ چھُ سارنٕے خٲطرٕ۔ بِلکُل حظ۔ تہٕ تۄہہِ ما چھِ کانٛہہ خواہِش یُس تُہۍ عوامَس، پنٛنِس عوامَس ؤنِو؟ مےٚ چھِ خواہِش اَکٕے چیٖز پنٛنِس عوامَس نِش، پنٛنٮ۪ن یِم اَتھ منٛز زِٹھۍ چھِ، کٲنٛسہِ چھا، کیٛاہ چھِ، یِہوٚے تمنا کہِ صرف گوٚژھ گژھُن اتفاق تہٕ اتحاد۔ اتحاد تہٕ اتفاق۔ أسۍ گٔژھۍ بٲے بٲے روزٕنۍ پانہٕ ؤنۍ۔ روزٕنۍ، صحیح۔ یہِ کشمکش، یہِ تھپیر، ہُہ والہِ ییٚمِس تھپیر، یہِ والہِ ہُمِس تھپیر، صحیح۔ ہُہ والہِ ییٚمِس دستار، یہِ والہِ ییٚمِس دستار۔ بِلکُل۔ ہُہ دَپان چھُ، مےٚ دِژ نہٕ ییٚمِس یہِ کٲم کرنہٕ، یہِ دَپان چھُ، مےٚ دِژ نہٕ ییٚمِس یہِ کٲم کرنہٕ۔ صحیح۔ تہٕ یہِ چھُنہٕ بہٕ چاہان۔ یہِ چھُنہٕ تُہۍ چاہان کِہیٖنۍ۔ بہٕ چھُس چاہان وٕچھُن کہِ اتفاق، أسۍ گٔژھۍ أکسٕے جنڈس تل جمع گژھٕنۍ۔ آ، باقٕے یُس یَتھ سۭتۍ آسہِ، کانٛہہ چھُ BJP وٲلِس سۭتۍ۔ سیٲسی اعتبار ہٮ۪کو الگ ٲسِتھ۔ الگ ٲسِتھ، بِلکُل۔ مگر مۄٹھ۔ یُس یہِ مۄٹھ، مےٚ ووٚنمَکھ تہِ، ژٕ چھُکھ اَسہِ پَنُن بَچہٕ۔ مےٚ چھُ پَتہ، ژےٚ ٲسۍ نہٕ مےٚ سۭتۍ اختلاف۔ اختلاف، بِلکُل۔ اختلاف گوٚو ہوکُن۔ ہوکُن، صحیح۔ مگر چٲنِس کریکٹرس، چٲنِس وجوٗدس منٛز۔